السلام علیکم ڈِیَر سٹوٗڈنٛٹس، ژوٗرمہِ جمٲژ ہٕنٛدۍ بچہِ۔ آز چھُ اَسہِ پرُن ٹاپِک بڑھے چلو، یُس زن اکھ نظم چھُ، صفحہ نمبر 58 پٮ۪ٹھ۔ تہٕ اتھ کُن تھٲیِو تُہۍ خاص نظر۔ گۄڈٕ پرو أسۍ مُشکِل الفاظ۔ یتھ منٛز چھُ کٔڑی، جھجک، لو لگانا، ملول تہٕ مضطرب۔ یِم چھِ کینٛہہ سخت الفاظ۔ یِمن الفاظن ہُنٛد چھُ تۄہہِ خاص خیال تھاوُن۔ کٔڑی گوٚو سخت، کٔڑی گوٚو یُس زن سخت آسہِ، جھجک گوٚو خوف، لو لگانا گوٚو پیار کرُن، محبت کرُن کٲنٛسہِ سۭتۍ، ملول گوٚو اُداس ونو یا غمگیٖن یُس آسہِ، پریشان آسہِ، تہٕ مضطرب گوٚو یُس اضطرابس منٛز آسہِ، یتھ أسۍ ونان چھِ بے قرار گژھُن، یعنی بے قرٲری، مضطرب، بے قرار۔ تھٲیِو نظر، بڑھے چلو، یعنی زورٕ پٔکِو، ہمتہٕ سان پٔکِو۔ اٹھو، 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 کمر کسو، کمر کسو، سحر سے پہلے چل پڑو، کڑی ہے راہ دوستو، تھکن کا نام بھی نہ لو، بڑھے چلو، بڑھے چلو۔ آز گٔے یِژٕے ہن۔ یتھ منٛز کیٛاہ شٲعر اَسہِ ونان؟ شٲعر چھُ پننٮ۪ن کلامن منٛز اَسہِ ہیٚچھناوان، تُہۍ ؤتھِو، اٹھو، اٹھو گوٚو ؤتھِو، ؤتھِو تھوٚد، اٹھو، اٹھو، شۄنٛگِتھ مہ روٗزِو، بے قرار مہ روٗزِو، بے کار مہ روٗزِو، تُہۍ کٔرِو کینٛہہ نہ کینٛہہ۔ کمر کسو، کمر کسو، تُہۍ کٔرِو یہِ پنُن کمر، یعنی گٔنٛڈِو، پنُن کمر تھٲیہُن مضبوٗط۔ سحر سے پہلے چل پڑو، ییٚلہِ صُبحٲے وقت وۄتھان آسہِ، سحر چھِ وَنان صُبحٕکِس وقتَس، اَمہِ برونٛٹھ ٲسِو تُہۍ وۄتھان، اَمہِ برونٛٹھ کٔرِو تُہۍ نیرنٕچ تیٲری۔ کڑی ہے راہ دوستو، یہِ زندگی ہٕنٛز وَتھ چھِ بَڑٕ مُشکِل۔ یہِ زندگی ہٕنٛز وَتھ چھِ، کڑی گوٚو خطرناک، یہِ راہ چھِ وَنان وَتہِ۔ دوستو چھُ تۄہہِ کُن وَنان، یہِ بَچَن کُن، اے میٛانیو عزیٖز بَچو، یہِ وَتھ چھو بَڑٕ مُشکِل، مگر اَتھ منٛز کیٛاہ کٔرِو تُہۍ؟ تھکن کا نام بھی نہ لو، تُہۍ نیٖزیو نہٕ تھکنُک، ہیٚزیو نہٕ تُہۍ ناوٕے۔ یعنی تُہۍ دٔپزیو نہٕ، أسۍ تھٔکۍ، أسۍ چھِ وۄنۍ تھکان، أسۍ چھِ کمزور، نہ، یہِ سٔنزیو نہٕ۔ بڑھے چلو، بڑھے چلو، تُہۍ پٔکزیو بڑٕ محنتہٕ سان، بڑٕ ہمت سان روٗزِو تُہۍ پکنس پٮ۪ٹھ۔ جزاک اللہ، آز گوٚو یِژٕے ہن، تہٕ اُمید چھِ انشاءاللہ تُہۍ کٔرِو یاد، تہٕ اَمہِ برونٛٹھ پرو أسۍ باقٕے ہن انشاءاللہ پگہٕکِس ویٖڈیوَس منٛز۔